السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ اُمید کہِ میٲنۍ سٲری جِگر آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس وائرل ویڈیو کلپہِ متعلق کتھ کرن وٲلۍ، یُس ویڈیو کلپ وٕنکیٚنس سوشل میڈیاہس پٮ۪ٹھ چھُ وائرل چلان۔ یہِ ویڈیو کلپ وٕچھِتھ چھُ اکھ انسان گژھان شاک۔ تُہۍ ٲسِو سونٛچان، اتھ ویڈیو کلپہِ منٛز کیٛاہ چھُ یُتھ؟ چلو، تُہۍ وٕچھِو گۄڈٕنیتھ سکرین پٮ۪ٹھ یہِ ویڈیو کلپ، پتہٕ کرو أسۍ برونٛہہ کُن اتھ مزید کتھ۔ یہِ ویڈیو کلپ آیہِ سانی جموں اینڈ کشمیر پٮ۪ٹھ۔ پتہٕ چھِ اَسہِ دوستو ونان، سانہِ کٔشیٖرِ اندر کیٛازِ چھِ ییٖتۍ انسیڈنٹ سپدان؟ اتھ چھِ مین ریزن یِہوٚے کہِ آز چھُ اکھ انسان بنیومُت خود غرض۔ آزُک انسان چھُنہٕ پننِس مرنس وٕچھان وَے کینٛہہ، چوٗنٛکہِ تُہۍ ٲسِو آز کل سوشل میڈیاہس پٮ۪ٹھ وٕچھان پرٛٮ۪تھ کُنہِ دۄہ کہِ کانٛہہ نتہٕ کانٛہہ انسیڈنٹ گژھان۔ پتہٕ چھِ أسۍ ونان، یِم انسیڈنٹ کِتھ پٲٹھۍ چھِ گژھان؟ اتھ چھِ مین ریزن یِہوٚے کہِ آزُک انسان چھُ خود غرض بنیومُت۔ خۄدا رٔچھِن، اگر یہِ کٕنۍ پیٚیہِ أمِس کلس پٮ۪ٹھ، تُہۍ سوٗنٛچِو أمِس کیٛاہ گژھِ۔ زندگی ہٕنٛز قدر گژھِ تِمن لوٗکن پرٛژھٕنۍ، یِم وٕنکیٚنس ہاسپٹلن منٛز آسن پننہِ زندگی ہُنٛد جنگ لڑان۔ باقی دوستو، توکُن گژھِ نہٕ زٕہٕنۍ گژھُن، یوکُن أکِس انسانس باسہِ پننہِ لایفہِ خطرٕ۔ بیٚیہِ اگر تۄہہِ آسِوٕ اتھ متعلق کانٛہہ راے، تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔